السلام علیکم ورحمۃ اللہ وبرکاتہ ٹاٹھو بچو یُس اسہِ سبق آز تسلسل سان پرُن چھُ سُہ چھُ تُہٕنٛزِ سٔتمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ ہُنٛد سبق تہٕ اَمیُک عنوان چھُ ٹیلی وِجن تہٕ آز یُس اسہِ اقتباس پرُن چھُ سُہ چھُ صفحہٕ نمبر 57 پٮ۪ٹھ لہذا کھوٗلِو پنٕنۍ کِتاب صفحہٕ نمبر 57 پٮ۪ٹھَے کٔنۍ کَرو شروٗع دوٚیمِس مرحلَس منٛز چھُ ٹیلی وِجن ٹرٛانَسمیٖٹَر یِمَن تصویٖرَن لہرَن ہٕنٛدِ ذٔریعہِ ہواہَس منٛز دوٗر دوٗر تام سوزان ترٛیٚیِمِس مرحلَس منٛز چھےٚ یِم لہرٕ سانٮ۪ن ٹیلی وِجن سٮ۪ٹَن اَندَر واتان تہٕ أسۍ چھِ سُہ پرٛوگرام تِتھَے پٲٹھۍ وٕچھان یِتھ پٲٹھۍ گۄڈٕنِکِس مرحلَس منٛز تَتھ تصویٖر آیایہِ تُلنہٕ ٹیلی وِجن کیمرا چھُ تصویٖرَن ٹُکرٕ ٹُکرٕ کَران مگر ٹیلی وِجن سٮ۪ٹُک تصویٖر ٹیوٗب چھُ یِمَن ٹُکرَن دُبارٕ جوٗڑۍ جوٗڑۍ اَکھ مُکمل تصویٖر بناوان یہِ تصویٖر ٹیوٗب چھُ ٹیلی وِجن سٮ۪ٹَس اَندَر آسان تہٕ یِہوٚے چھُ تصویٖرَن ہٕنٛز ہوٲیی لہرٕ تہِ رَٹان ٹیلی وِجن سِٹیٖڈیو چھےٚ سۄ جاے یَتھ منٛز پرٛوگرام سَپدان چھِ یہِ چھُ اَکھ کھُلہٕ ڈُلہٕ تہٕ بوٚڑ کَمرٕ آسان تیوٗت بوٚڑ زِ ہرگاہ اَتھ اَندَر کانٛہہ ڈرٛاما پیش کَرنہٕ خٲطرٕ قٕلہٕ یا مکانہٕ آسہِ ہاوُن تَمیُک سٮ۪ٹ گژھِ اَتھ منٛز لٔگِتھ ہٮ۪کُن اٮ۪کٹَر گژھن اورٕ یور پھیٖرِتھ تھوٗرِتھ تہٕ نَژَن وٲلۍ نٔژِتھ دوٗرِتھ ہٮ۪کٕنۍ وٕنۍ چھِنہٕ سِٹیٖڈیوہَس منٛزٕے یوٗت پرٛوگرام تیار کَرنہٕ یِوان بٔلکہِ کھُلہٕ مٲدانَن منٛز تہٕ دوٗر جایَن سَپدَن وٲلۍ پرٛوگرام تہِ چھِ پیش یِوان کَرنہٕ ٹیلی وِجَن ییٚمہِ قٕسمٕچہِ لہرٕ ہواہَس منٛز دوٗر دوٗر تام سوزان چھُ تِم چھےٚ سیٚدِ سیوٚد برٛونٛہہ کُنُے پَکان ہرگاہ یِمَن وَتہِ منٛز کانٛہہ ٹھوٚر یِیہِ مِثالے کانٛہہ تھٔز عمارت یا تھوٚد بال تیٚلہِ چھِنہٕ یِم برٛونٛہہ کُن ہٮ۪کان پٔکِتھ اَوَے مۄکھٕ چھُ ٹیلی وِجن سِٹیشنُک ایریَل یُس ہواہَس اَندَر لہرٕ سوزان چھُ کُنہِ تھزِ جایہِ بناونہٕ یِوان پرٛوگرام زیادٕ دوٗر واتناونہٕ خٲطرٕ چھِ رِلے سِٹیشَن بناونہٕ یِوان رِلے سِٹیشَن گوٚو سُہ سِٹیشَن یُس پرٛوگرام پیش کَرَن والہِ اَصٕل اَصٕل سِٹیشنٕچَن تصویٖرَن پنٛنہِ ذٔریعہِ بیٚیہِ ہَن برٛونٛہہ کُن دَکہٕ دِیہِ وٕنۍ چھِ رٔنٛگیٖن ٹیلی وِجَن سٮ۪ٹ عام گٔمٕتۍ ٹیلی وِجَن چھُ یہِ دٔبزِ تہِ زِندگی ہُنٛد حِصہٕ بَنیومُت اَمہِ کہِ ذٔریعہِ چھِ تٲلیٖم ساینَس صحت اَدب موسیٖقی تہٕ گِنٛدنَس اَسنَس مُتعلِق فٲیدٕ دِنہٕ وٲلۍ پرٛوگرام لوٗکَن تام واتان ٹیلی وِجَن چھُ من رَزوَنُک اَکھ خۄش یِوُن تہٕ اَثر دار وسیٖلہٕ لوٗکھ چھِ ڈرٛاما فِلمہٕ کھیلہٕ تہٕ گٮ۪وُن گِنٛدُن وٕچھان تہٕ بوزان دُنیاہَس منٛز کُنہِ تہِ جایہِ سَپدَن وٲلۍ واقعہٕ چھِ گَرِ بِہِتھ وٕچھِتھ تہٕ بوٗزِتھ ہٮ۪کان اَکھ کَتھ چھےٚ ضٔروٗری ژٮ۪تَس تھاوٕنۍ زِ تِمَے پرٛوگرام گژھن وٕچھِنۍ تہٕ بوزٕنۍ یِم فٲیدٕ واتناوَن وٲلۍ آسَن اخلاق تہٕ عادت خراب کَرَن وٲلۍ پرٛوگرام گژھن نہٕ ہرگِز تہِ وٕچھِنۍ بے حیٲیی لوٗٹھ مار بے ایمٲنی ٹھٔگِل لَڑایہِ جِگڑٕ تہٕ زِٹھٮ۪ن بٕتھِ پھیُر گژھُن ہیٚچھناوَن وٲلۍ ڈرٛاما تماشہٕ تہٕ فِلمہٕ بیترِ وٕچھنہٕ نِشہِ گژھِ پوٚت ہیوٚن أنیٖسُ الرحمٰن نیب 2 تہٕ یِتھ کٔنۍ گوٚو یہِ سبق مُکمل تہٕ بہٕ وَنہٕ بہٕ تۄہہِ اَمیُک معنی دوٚیمِس مرحلَس منٛز چھُ ٹیلی وِجَن ٹرٛانَسمیٖٹَر یِمَن تصویٖرَن لہرَن ہٕنٛدِ ذٔریعہِ ہواہَس منٛز دوٗر دوٗر تام سوزان دَپان دوٚیمِس مرحلَس منٛز دوٚیمِس سِٹیجَس منٛز ہَسا چھُ یُس زَن یہِ ہَسا یہِ
ٹرٛانسمیٖٹَر آسان چھُ ٹیلی وِجَن ٹرٛانسمیٖٹَر آسان چھُ أسۍ چھِ یِمَن لہرَن ہٕنٛدۍ ذٔریعہِ یِمَن تصویٖرَن دوٗر دوٗر تام سوزان. ترٛیٚیِمِس مرحلَس منٛز چھےٚ یِم لہرٕ سانٮ۪ن ٹیلی وِجَن سٮ۪ٹَن اَندَر واتان تہٕ أسۍ چھِ سُہ پرٛوگرام تِتھَے پٲٹھۍ وٕچھان یِتھ پٲٹھۍ گۄڈٕنِکِس مرحلَس منٛز تَتھ تصویٖرٕ آیایہِ تُلنہٕ. تہٕ ترٛیٚیِمِس سِٹیجَس منٛز ترٛیٚیِمِس مرحلَس منٛز ہَسا چھِ یِم سانٮ۪ن ٹیلی وِجَن سٮ۪ٹَن تام واتان ٹی وی یَن تام واتان تہٕ أسۍ چھِ پرٛوگرام تِتھَے پٲٹھۍ ہٮ۪کان وٕچھِتھ, أسۍ چھِ یِم شَکلہٕ تِتھَے پٲٹھۍ ہٮ۪کان وٕچھِتھ یِتھ پٲٹھۍ زَن گۄڈٕنِکۍ تِم آسَن فوٹو آمٕتۍ تُلنہٕ. ٹیلی وِجَن کیمرا چھُ تصویٖرَن ٹُکرٕ ٹُکرٕ کَران, مگر ٹیلی وِجَن سٮ۪ٹُک تصویٖر ٹیوٗب چھُ یِمَن ٹُکرَن دُبارٕ جوٗڑۍ جوٗڑۍ اَکھ مُکمل تصویٖر بَناوان. ٹیلی وِجَن سٮ۪ٹُک یُس زَن کیمرا چھُ یہِ چھُ یِمَن ٹُکرٕ ٹُکرٕ کَران, مگر یُس زَن تصویٖر ٹیوٗب چھُ یِمَن تصویٖر ٹیوٗب چھُ آسان پِکچَر ٹیوٗب آسان اَتھ منٛز, سُہ چھُ یِمَن تصویٖرَن بیٚیہِ جوٗڑۍ جوٗڑۍ تہٕ اَکھ مُکمل تصویٖر بَناوان, یِم ٹُکرَن جوڑان اورٕ یورٕ تہٕ بیٚیہِ بَناوان تصویٖر تِتھَے کٔنۍ یِتھ کٔنۍ زَن یہِ سٹاٹَس تُلنہٕ آمُت چھُ آسان. یہِ تصویٖر ٹیوٗب چھُ ٹیلی وِجَن سٮ۪ٹَس اَندَر آسان تہٕ یِہوٚے چھُ تصویٖرَن ہٕنٛز ہوٲیی لہرٕ تہِ رَٹان. تہٕ دَپان یہِ پِکچَر ٹیوٗب یُس زَن چھُ آسان یہِ ہَسا چھُ آسان ٹیلی وِجَن سٮ۪ٹَس أنٛدرَے تہٕ یِہوٚے ہَسا چھُ ہوٲیی لہرٕ تہِ رَٹان. ٹیلی وِجَن سِٹیڈیو چھےٚ سۄ جاے یَتھ منٛز پرٛوگرام سَپدان چھِ. دَپان ٹیلی وِجَن سِٹیڈیو یُس زَن چھُ سِٹیڈیو ہَسا گٔے سُہ جاے یَتھ منٛز یہِ پرٛوگرام سورُے سَپدان چھُ. یہِ ہَسا چھُ اَکھ کھُلہٕ ڈُلہٕ بوٚڑ کیمرا آسان, اَکھ بوٚڑ کَمرٕ آسان, کیٛاہ چھُ آسان بوٚڑ کَمرٕ آسان اَکھ یہِ اَتھ منٛز, مطلب یِتھ کٔنۍ نہٕ کینٛہہ یِتھ کٔنۍ تُہۍ وٕچھان وٕچھان چھُو مکانَس منٛز کَمرٕ, نہ بٔلکہِ چھُ اَتھ منٛز اَمی حِساب آسان یہِ کوٗتاہ سپیس رَٹہِ تَمی حِساب چھُ آسان اَتھ جاے بٔڑ, واریاہ بٔڑ جاے, تہٕ ییٖژاہ یہِ سپیس رَٹان آسہِ تَمہِ کھۄتہٕ زیادٕ چھِ آسان جاے اَتھ منٛز, تیوٗت بوٚڑ زِ ہرگاہ اَتھ اَندَر کانٛہہ ڈرٛاما پیش کَرنہٕ خٲطرٕ قٕلہٕ یا مکانہٕ آسہِ ہاوُن تَمیُک سٮ۪ٹ گژھِ اَتھ منٛز لٔگِتھ ہٮ۪کُن. تہٕ وۄنۍ اگر ہَسا اَتھ منٛز کانٛہہ مکان آسہِ ہاوُن یا کانٛہہ قٕلہٕ آسہِ ہاوُن, قٕلہٕ گوٚو دیوار آسہِ ہاوُن, تہٕ تَمیُک سٮ۪ٹ یُس زَن چھُ سُہ ہَسا گژھِ أتھۍ اَندَر ہٮ۪کُن لٔگِتھ. یا اٮ۪کٹَر یِم زَن پرٛوگرامَس منٛز اٮ۪کٹِنٛگ کَرَن وٲلۍ چھِ آسان تِم گژھن اورٕ یورٕ پھیٖرِتھ ہٮ۪کٕنۍ, یا نَژَن وٲلۍ یِم آسان چھِ پرٛوگرامَس منٛز کُنہِ تِم گژھن اورٕ یورٕ ہٮ۪کٕنۍ نٔژِتھ. وۄنۍ چھِنہٕ سِٹیڈیوہَس منٛزٕے یوٗت پرٛوگرام تیار کَرنہٕ یِوان, بٔلکہِ کھُلہٕ مٲدانَن منٛز تہِ دوٗر جایَن سَپدَن وٲلۍ پرٛوگرام تہِ چھِ پیش یِوان کَرنہٕ. دَپان وۄنۍ چھِنہٕ سِٹیڈیوسٕے منٛز یِم پرٛوگرام یِوان کَرنہٕ, بٔلکہِ کھُلہٕ مٲدانَس منٛز تہِ کُنہِ جایہِ یِوان پرٛوگرام کَرنہٕ, تِم تہِ چھِ یِوان اَتھ منٛز پَتہٕ یہِ ہَسا کیچ کَرنہٕ تہٕ رَٹنہٕ, یا تِم تصویٖر تہِ چھِ اَتھ منٛز یِوان یہِ ہَسا یہِ پیش کَرنہٕ. ٹیلی وِجَن ییٚمہِ قٕسمٕچہِ لہرٕ ہَوہَس منٛز دوٗر دوٗر تام سوزان چھِ, تِم چھےٚ سیٚدِ سیوٚد برٛونٛہہ کُنُے پَکان. یِم سُہ شَکلہٕ سوزان چھِ ٹیلی وِجَنَس منٛز, یِم یۄس یہِ ٹیلی وِجَن سٮ۪ٹُک یُس یہِ کیمرا چھُ آسان یا یہِ پِکچَر ٹیوٗب چھُ آسان, یِم ہَسا یِم اَتہِ شَکلہٕ بَناوان چھِ, یِم سِٹاٹَس آسان شَکلہٕ تُجمَژ چھِ آسان, پِکچَر آسان تُجمَژ, تِم ہَسا چھِ سیٚدِ سیوٚد برٛونٛہہ کُنُے پَکان, تِم چھِنہٕ پَتھ گژھان کینٛہہ, برٛونٛہہ کُنُے پَکان. ہرگاہ یِمَن کانٛہہ ٹھوٚر آسہِ منٛز, مِثال تھٔز عمارت یی بٕتھِ یا بال یی بٕتھِ, تیٚلہِ کیٛاہ چھِ یِم کَران کٲم, تیٚلہِ ہَسا چھِ ہٮ۪کان یِم چھِنہٕ ہٮ۪کان برٛونٛہہ کُن پٔکِتھ تیٚلہِ کینٛہہ. اَوَے مۄکھٕ چھُ ٹیلی وِجَن سٮ۪ٹُک سِٹیشَن ایریَل, دَپان تَوَے ہَسا چھُ یہِ سِٹیشنُک ٹیلی وِجَن سٮ۪ٹُک یُس زَن سِٹیشَن ایریَل چھُ آسان, یَس چھُ ایریَل یُس زَن ایریَل آسان چھُ, ایریَل ہَسا چھُ تَوَے یِوان تھوٚد تھاونہٕ, تَتھ یۄس تُہۍ وَنان چھُ اٮ۪نٹِنا, یَس چھُ یِوان واریاہ سٮ۪ٹھاہ تھوٚد تھاونہٕ ایریَل اَمیُک, تہٕ یُس ہَوہَس اَندَر لہرٕ سوزان چھُ اَمی سۭتۍ چھِ گژھان ہَوہَس منٛز یِم لہرٕ, تہٕ کُنہِ تھزِ جایہِ بَناونہٕ یِوان یا چھِ یِوان یہِ کُنہِ تھزِ جایہِ بَناونہٕ ییٚتہِ پٮ۪ٹھ یِم مطلب یِمو بالو والو پیٚٹھۍ ہیٚکہِ اورٕ یورٕ کرٛاس کٔرِتھ. پرٛوگرام زیادٕ دوٗر تام واتناونہٕ خٲطرٕ چھِ رِلے سِٹیشَن بَناونہٕ یِوان, تہٕ پرٛوگرام ییٚلہِ زیادٕ دوٗر آسہِ واتناوُن تیٚلہِ چھِ یِوان اَتھ رِلے سِٹیشَن بَناونہٕ. رِلے سِٹیشَن گوٚو ییٚتہِ پٮ۪ٹھ یہِ رِلے آسہِ یِوان کَرنہٕ برٛونٛہہ کُن سوزنہٕ, رِلے سِٹیشَن گوٚو سُہ سِٹیشَن یُس پرٛوگرام پیش کَرَن والہِ اَصٕل سِٹیشنٕچَن تصویٖرَن پنٛنہِ ذٔریعہِ بیٚیہِ ہن برٛونٛہہ کُن دَکہٕ دِیہِ. دَپان رِلے سِٹیشَن ہَسا گوٚو تَتہِ ییٚتہِ یہِ کیچ آسہِ یِوان کَرنہٕ, مگر تَتہِ پٮ۪ٹھ آسہِ یہِ بیٚیہِ ہن یِوان فاروٲڈ کَرنہٕ, برٛونٛہہ کُن پَکناونہٕ تہٕ اَمہِ سِٹیشنہِ پٮ۪ٹھٕ. یِتھ کٔنۍ ییٚتہِ چھِ آسان سُہ تۄہہِ رِسیٖوِنٛگ سِٹیشَن چھُ آسان, مثلاً اورٕ چھِ یِوان بِجلی, پَتہٕ چھُ رِسیٖوِنٛگ سِٹیشَن اَسہِ لوکَلٹی منٛز کُنہِ جایہِ, اَتہِ پٮ۪ٹھ چھُ یہِ باقِیَس علاقَس گژھان. اگر اورٕ ڈایریکٹ پاوَر یی سُہ ہیٚکہِ نہٕ باقٕیَن علاقَن تام تہِ تِتھَے کٔنۍ وٲتِتھ کینٛہہ, تَتھ گژھِ منٛز خرٲبی. تہٕ لِہٰذا یِتھ کٔنۍ چھِ یِوان رِلے سِٹیشَن بَناونہٕ, یِتھ کٔنۍ زَن تۄہہِ رِسیٖوِنٛگ سِٹیشَن آسان چھُ ییٚتہِ. تہٕ وٕنۍ چھِ رٔنٛگیٖن ٹیلی وِجَن سٮ۪ٹ عام گٔمٕتۍ, وٕنۍ کیٛاہ چھِ کَلٲڈ ٹی وی گٔمٕتۍ عام. رٔنٛگیٖن ٹیلی وِجَن سٮ۪ٹ گوٚو کَلٲڈ ٹی وی. ٹیلی وِجَن چھُ یہِ دٔپۍ زِ تہِ
زندگی ہُنٛد حِصہٕ بَنیومُت. دَپان ٹیلی وِجَن یُس زَن چھُ ٹی وی یُس زَن چھُ یہِ ہَسا چھُ آز زِندگی ہُنٛد اہم حِصہٕ بَنیومُت. اَمہِ کہِ ذٔریعہِ چھِ تعلیٖم، ساینَس، صحت. دَپان اَمہِ کہِ ذٔریعہِ چھِ آز تعلیٖم تہِ چھِ، ساینَس تہِ چھُ، صحت تہِ چھُ، اَدَب تہِ چھُ، موسیٖقی تہِ، گِنٛدنَس اَسنَس مُتعلِق فٲیدٕ دِنہٕ وٲلۍ پرٛوگرام لوٗکَن تام واتان. اَمہِ کہِ ذٔریعہِ چھِ صحتَس مُتعلِق پرٛوگرام، ساینَسَس مُتعلِق پرٛوگرام، تعلیٖم مُتعلِق پرٛوگرام، یا اَدبَس مُتعلِق پرٛوگرام، یا موسیٖقی، یا گِنٛدنَس، دۄکنَس تہٕ اَسنَس وغیرہ پرٛوگرام. یِم حظ چھِ سٲری آز ٹی وی یَسٕے پٮ۪ٹھ یِوان نَشر کَرنہٕ. ٹیلی وِجَن چھُ مَن رَزوَنُک اَکھ خۄش یِوُن تہٕ اَثر دار وسیٖلہٕ. ٹیلی وِجَن چھُ یہِ ہَسا یہِ خۄش گَپُک یا مطلب خۄش تھاونُک اَکھ اہم ذٔریعہٕ. تہٕ مطلب اَتھ کُن وٕچھِتھ لوٗکھ اِنسان اگر کٕم تہِ پریشٲنی آسَن تِم تہِ چھِ مٔشِتھ گژھان. لوٗکھ چھِ ڈرٛاما، فِلمہٕ، کھیلہٕ تہٕ گٮ۪وُن گِنٛدُن وٕچھان تہٕ بوزان. لُکھ کیٛاہ چھِ اَتھ پٮ۪ٹھ وٕچھان؟ فِلمہٕ وٕچھان، ڈرٛاما وٕچھان، گِنٛدُن وٕچھان، گٮ۪وُن وٕچھان وغیرہ وٕچھان. أتھۍ پٮ۪ٹھ کَتھ منٛز ٹی وی یَس منٛز دُنیاہَس منٛز کُنہِ تہِ جایہِ سَپدَن وٲلۍ واقعہٕ چھِ گَرِ بِہِتھ وٕچھِتھ تہٕ بوٗزِتھ ہٮ۪کان. کُنہِ تہِ جایہِ اگر کانٛہہ واقعہ سَپدَن وول آسہِ، سَپدیومُت آسہِ، گٮ۪وُن آسہِ، گِنٛدُن آسہِ، کھیل آسہِ، کانٛہہ تہِ چیٖز آسہِ، سُہ چھِ أسۍ گَرِ بِہِتھ وٕچھِتھ ہٮ۪کان، بیٚیہِ بوٗزِتھ ہٮ۪کان. اَکھ کَتھ چھےٚ ضٔروٗری ژٮ۪تَس تھاوٕنۍ. دَپان اَکھ کَتھ چھِ ضٔروٗری ژٮ۪تَس تھاوٕنۍ، گٔے یاد تھاوٕنۍ، ذہنَس منٛز تھاوٕنۍ. کیٛازِ کہِ کیٛاہ کَتھ زِ تِمَے پرٛوگرام گژھن وٕچھِنۍ گوٚبرو، تِمَے پرٛوگرام گژھن وٕچھِنۍ کٕمہٕ، یِم وٕچھِنۍ تہِ تہٕ بوزٕنۍ تہِ یِم فٲیدٕ واتناوَن وٲلۍ آسَن، یِمو سۭتۍ فٲیدٕ واتہِ. اخلاق تہٕ عادت خراب کَرَن وٲلۍ پرٛوگرام گژھن نہٕ ہرگِز تہِ وٕچھِنۍ. یِم زَن اخلاق خراب کَرَن، عادات خراب کَرَن، یا اِنسانَس تیُتھ ذہن خراب ذہن بَنہِ، تہٕ تِم پرٛوگرام گژھن نہٕ وٕچھِنۍ ہرگِز. بے حیٲیی لوٗٹھ مار، بے ایمٲنی، ٹھگِل، لَڑایہِ، جگڑٕ تہٕ زِٹھٮ۪ن بٕتھِ پھِر گژھُن ہیٚچھناوَن وٲلۍ ڈرٛاما، تماشہٕ تہٕ فِلمہٕ بیترِ وٕچھنہٕ نِشہِ گژھِ پوٚت ہیوٚن. دَپان یِمو نِش ہَسا گژھِ پوٚت ہیوٚن، مطلب یِم پرٛوگرام گژھن نہٕ وٕچھِنۍ کینٛہہ. کیٛاہ مثلاً بیمٲنی ہُنٛد پرٛوگرام آسہِ چَلان، یا بے حیٲیی ہُنٛد پرٛوگرام آسہِ چَلان، یا لوٗٹھ مارُک پرٛوگرام آسہِ چَلان، یا ٹھگلہِ ہُنٛد اَکھ أکِس ٹھگِل کَرنُک پرٛوگرام آسہِ چَلان، یا لَڑایہِ جھگڑَن ہُنٛد پرٛوگرام آسَن چَلان، یا زِٹھٮ۪ن بٕتھِ پھِر گژھنُک پرٛوگرام آسہِ کُنہِ جایہِ چَلان، تِم نَسا گژھن نہٕ وٕچھِنۍ کینٛہہ. یِمو نِش گژھِ لوٚب روزُن، یِمو نِش گژھِ پوٚت ہیوٚن، یِم پرٛوگرامو نِش گژھِ پرہیز کَرُن، وٕچھنہٕ نِش پرہیز کَرُن. تہٕ لِہٰذا تہٕ یِتھ کٔنۍ گوٚو یہِ سبق مُکمل. تہٕ اَمہِ پَتہٕ چھِ اَمِکۍ مشکی سوالات، تِم کَرو اِنشاء اللہ پگاہ. تہٕ بِہِو خۄدایَس حوالہٕ. اَسلامُ علیکُم.